السلام علیکم ورحمت اللہ وبرکاتہ. واریاہ کال پٮ۪ٹھ آسہٕ اَسہِ مسیج یِوان اِنسٹاگرٛامَس پٮ۪ٹھ، فیس بُکَس پٮ۪ٹھ، یا أڑۍ سٲنۍ وِوٲرٕس ٲسۍ کَران کٲم، تِم ٲسۍ ڈٮ۪رٮ۪کٹلی کوٚمٮ۪نٛٹٕس کَران اَسہِ، یِم تہِ أسۍ غزل اَپلوڈ چھِ کَران یوٗٹیوٗبَس پٮ۪ٹھ پنٛنہِ چَنلہِ پٮ۪ٹھ، تِم ٲسۍ لیکھان کوٚمٮ۪نٛٹسَن منٛز یا تِم ٲسۍ کَران مٮ۪سیج کہِ اَسہِ ترٛٲیتو اَمہِ غزلٕچ لِرِکٕس. مگر واریاہ کوٗشِش ٲسۍ أسۍ کَران کہِ یُس یہِ ژھانٛڈِ ہا تٔمِس ترٛاوو أسۍ لِرِکٕس چاہے مٮ۪سیج تھرٛوٗ یا وَٹسَپَس پٮ۪ٹھ، مگر ہر وِزِ چھُنہٕ یہِ پاسِبٕل آسان کیٚنٛہہ، کیٛازِ تۄہہِ تہِ چھِ پَتہ ہر وِزِ چھُنہٕ ٹایم آسان اٮ۪ویلیبٕل کیٚنٛہہ. تہٕ وۄنۍ کٔر أسۍ اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش، ییٚمیُک مقصد چھُ یہِ کہِ اگر سون یُس سانہِ چَنلہِ وٕچھان چھِ رِگیوٗلَرلی، اگر تٔمِس کُنہِ تہِ ساتَن کانٛہہ غزل ضوٚرَتھ پیوٚو، تٔمِس لِرِکٕس ضوٚرَتھ پیٚیہِ، سُہ ہیٚکہِ جَسٹ یَتھ ویٖڈیووَس پٮ۪ٹھ گٔژھِتھ، أسۍ وَنو کِتھ کٔنۍ چھُ گژھُن تہٕ کِتھ کٔنۍ ہیٚکِو تُہۍ کانٛہہ تہِ کُنہِ تہِ غزلَس پٮ۪ٹھ یُس تہِ أسۍ غزل اَپلوڈ کَرو سُہ تٔمِس لِرِکٕس کِتھ کٔنۍ ہیٚکِو تُہۍ وٕچھِتھ. سِمپٕلی چھُ یُس اَسہِ اَسہِ کوٚر اَتھ یُس رحیٖم صٲبٕنۍ بیاض چھُ گۄڈنِچ معرفت وارِث حِصَے اَوَل، اَتھ بَنٲو أسۍ اَکھ ویٖڈیو بُک. اَتھ ہٮ۪کو أسۍ سِمپٕلی ؤنِتھ یہِ بَنٲو أسۍ اَکھ ویٖڈیو بُک. ویٖڈیو بُک مطلب کہِ اَسہِ کٔر سٲلِم بیاض ویٖڈیووَس منٛز کیپچَر، تہٕ وۄنۍ دٔپِو تُہۍ أسۍ کِتھ کٔنۍ ہَسا کَرو اٮ۪کزیکٹلی یُس غزل اَسہِ ضوٚرَتھ چھِ. ڈِسکِرٛپشَنَس منٛز چھُ گژھُن، أسۍ دِمو سیٖریَلی کَرو أسۍ اَپلوڈ برابر ییٖتیٛاہ تہِ غزل یَتھ منٛز چھُ گۄڈنِچی معرفتَس منٛز، أسۍ دِمو سیٖریَلی وایِز ٹایٹٕل پٕلَس بیٚیہِ دِمو أسۍ ٹایم. تۄہہِ چھُ سِمپٕلی کَرُن، ییٚمہِ ساتہٕ تہِ تۄہہِ کانٛہہ تہِ غزل آسہِ ژھانٛڈُن، تُہۍ وٕچھِو ٹایٹٕل، لیفٹ سایڈَس آسہِ تَتھ ٹایم آسان سۭتۍ، تُہۍ دِیِو تَتھ ٹایمَس پٮ۪ٹھ کِلِک، تُہۍ وٲتِو اٮ۪کزیکٹلی تٔتھۍ غزلَس پٮ۪ٹھ یُس غزل تُہۍ ژھانٛڈان ٲسِو. بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ یہِ واتہِ تِمَن لُکَن نِش یِم وارثی رحیٖم صٲبٕنۍ بیاض چھُ واریاہ ٹایمہٕ پٮ۪ٹھ ژھانٛڈان. شُکریہ.